مسلمانو، فرضیتِ حج خٲطرٕ چھِ پانٛژھ اہم شروٗط، پانٛژھ شرط گژھن انسانس آسٕنۍ، ادٕ ہیٚکہِ یہِ حج کٔرِتھ۔ گۄڈٕنیُک چیٖز کہِ یہِ گژھِ آسُن مسلمان۔ مسلمان گژھِ یہِ آسُن تہٕ یہِ ہیٚکہِ حج کٔرِتھ۔ دوٚیِم چیٖز، یہِ گژھِ آسُن عاقل، أمِس گژھِ عقل آسٕنۍ، یعنی یہِ گژھِ نہٕ رۄب بچٲیِن دیوانہٕ آسُن کینٛہہ۔ ترٛیٚیِم چیٖز کہِ یہِ گژھِ آسُن بلوغتس ووتمُت، تِکیازِ نابالغ بچہِ چھُنہٕ حج خٲطرٕ مکلف آمُت ٹھہراونہٕ کینٛہہ۔ البتہ لۄکٕٹۍ بچہِ تہِ ہیٚکن حج کٔرِتھ اور یِم تہِ گژھن کرناوٕنۍ، أمِس میلہِ بھرپوٗر امیُک ثواب اور اہنٛدٮ۪ن والدینن یا اہنٛدٮ۪ن سرپرستن تہِ میلہِ بھرپوٗر ثواب۔ صحیح مسلم، کتاب الحج، حدیث نمبر 1336، راوی چھُ عبداللہ بن عباس رضی اللہ عنہما۔ مسلمانو، بچپنس منٛز حج کرن وٲلۍ بچہِ، ییٚلہِ زن تِم بلوغتس واتن، تمہِ پتہٕ چھِ اگر تِمن فرض گژھِ حج، استطاعت آسٮ۪کھ، تِمن چھُ امہِ پتہٕ دُبارٕ حج کرُن۔ المعجم الاوسط للطبرانی کہِ حوالہٕ چھُ 2731 حدیث مبارکہ، راوی چھُ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ ژوٗرِم چیٖز زِ یہِ گژھِ آزاد آسُن۔ یُس زن آزاد آسہِ، تٔمِس پٮ۪ٹھ چھُ حج۔ غۄلام تہِ ہیٚکہِ حج کٔرِتھ، لیکن آزاد گژھنہٕ پتہٕ، استطاعت لبنہٕ پتہٕ چھُ أمِس یہِ دُبارٕ حج کرُن، فرض حج۔ پوٗنٛژِم چیٖز زِ أمِس گژھِ آسٕنۍ استطاعت، یعنی یُس تہِ مال لگہِ حجس، یِم تہِ اخراجات اتھ پیٚیَن تُلٕنۍ، مٲلی طور تہِ تہٕ جسمٲنی طور تہِ گژھِ یہِ آسُن امیُک طاقت تھاون وول۔ سورۃ آل عمران کہِ حوالہٕ تہِ ہٮ۪کو أسۍ پٔرِتھ 96 ٹُو 97 آیتِ مبارکہ۔